تَمہِ گٔژھِتھ چھُ تُہُنٛدُے گَرَے، یُن تہٕ گژھُن معاشرَے، تَمہِ گٔژھِتھ چھُ تُہُنٛدُے گَرَے، یہِ چھُ گٮ۪وُن چَلان۔ عام اِنسان سٲری چھِ بوزان، مگر یہِ گٔژھ آسٕنۍ پَتہ، یہِ فرضِ دٲیِم کیٛاہ گوٚو۔ گوٚو، یہِ گژھِ تیٚلہِ حٲصِل، ییٚلہِ یہِ پیٖرَس نِش اَمیُک ذِکِر کَرِ، کوٗشِش کَرِ۔ یہِ سَپدیو تَتہِ مُلاقات، تَتہِ روٗدۍ شمس صٲب 12 ؤرِیَن، کم بیش 12 ؤرِیَن لگ بگ۔ تہٕ تِموٕے کوٚر ناو أمِس شمس فقیٖر، یِمَن اوس اَصلی ناو محمد صدیق، شیخ محمد صدیق۔ تہٕ تِمو کوٚرُکھ ناو شمس فقیٖر رحمتہ اللہ علیہ۔ تہٕ تَتہِ نیٖرِتھ، بس تَتی پٮ۪ٹھ گوٚو شروٗع یِہِنٛدِ یِم کلامُک شروٗعات گوٚو تَتہِ۔ بَر چھِ ؤتھیے، نیرِ لٔتیے، رُخ کران، دوٗرِ چھِ ہران نوٗرن پھٔتیے، نیرِ لٔتیے، رُخ کران۔ شمس فقیٖرن پروانہٕ دِتیے، سرکار آس فرمان، مال جان پان ترٛووُن ییٚتیے، نیرِ لٔتیے، رُخ کران۔ شمس فقیٖرو کینٛہہ نہٕ ژٕے، کینٛہہ نَے لَوَکھ کھنٛڈہار ژٕے، کینٛہہ نَے لَوَکھ۔